وجعلهم ورثة الأنبياء. والصلاة والسلام على سيدنا ومولانا محمد المصطفى وعلى آله التقى وأصحابه النقى دائما أبدا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم الأمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. معزز سامعین کرام، حاضرین مجلس، سانہِ وادی کٔشیٖرِ ہٕنٛدۍ دۄن عظیٖم ادارن ہٕنٛدۍ طلباء کرام، پامپر تہٕ منگہوم دۄشوٕنی ہٕنٛدۍ طلباء کرام، ہٕنٛدۍ اساتذہ، نمونۂ اسلاف، ترجمان حق صداقت، مربی قوم و ملت، نبض شناس عوام و خواص، نباض حالات واقعات، حضرت علامہ سید محمد اشرف اندرابی صٲب رحمہ اللہ، تِہنٛزِ ظٲہری تہٕ بٲطنی نگرٲنی تحت رن کرن وٲلۍ، خاص کر یِم دۄنوَے ادارٕ، یِمن ہٕنٛدۍ منتظمین، اساتذہ، پامپر کہِ ادارُک دارالعلوم شاہ ہمدان پامپور یا بالفاظ دیگر شاہ ہمدان میموریل ٹرسٹ پامپور، سورُے عملہٕ، اَتِکۍ عوام خواص، طلبہ، معلمین، مدرسین، تَتِکۍ ذمہ داران، ادارٕکۍ رُکن رکین تہٕ عظیٖم ترجمان گرامی قدر محترم قاضی عبدالقیوم صٲب، چیئرمین ادارہ محترم نذیر احمد مجو صٲب، اور ییٚمہِ ادارٕکۍ مہتمم اعلیٰ مولانا صٲبٕنۍ جانشین تہٕ فرزند نسبتی سید حمید اللہ اندرابی صٲب، مولانا صٲبٕنۍ تمام محبین، متوسلین، متوسطین اور تمام شرکائے مجلس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ فضل کرم تہٕ احسان، ییٚمۍ دین اسلام کہِ حفاظت خٲطرٕ ذمہٕ پننِس ذمہ کرمس پٮ۪ٹھ نیومُت چھُ۔ چونکہ یُس تہِ یوٚتن آو، اَسہِ ساروٕے کٔر نہٕ پنٕنۍ کتھ کٲنٛسہِ تہٕ نہ چھُ پنٕنۍ کٲنٛسہِ حیثیت پنٕنۍ کتھ کرٕنۍ لایق۔ أسۍ چھِ سٲری رٔچھمٕتۍ، پھانپھلٲومٕتۍ، سگ دیُتمُت، شیرٕ پٲر کٔرمٕژ أمۍ عظیٖم مربی تہٕ اہل سنتٕکۍ تہٕ اُمتٕکۍ، ملتٕکۍ عظیٖم خٲر خواہ علامہ سید محمد اشرف اندرابی صٲب رحمہ اللہ۔ یِموٕے چھِ اَسہِ طرح دِژمٕژ، یِموٕے چھِ شیرٕ پٲر کٔرمٕژ، یِموٕے چھِ سانٮ۪ن یِمن ناسہٕ تراس کلامن ہٕنٛدۍ خد و خال تہٕ پیمانہٕ درست کٔرمٕتۍ، یِموٕے چھِ سٲنۍ سمتِ کلام درست کٔرمٕتۍ، یِموٕے چھُ سٲنِس وطنس بہنس قبلہٕ نما عطا کوٚرمُت۔ لہذا بہر صورت شوٗبہِ تہِ یی، بہتر تہِ چھُ یی تِہنٛدے حوالہٕ کینٛہہ گُزٲرِشات کرٕنۍ۔ وقت تہِ چھُ مختصر۔ کم و بیش 21 ؤرین ہُنٛد اکھ دورانیہ، یُس مےٚ تِہنٛدِس أکِس ادنیٰ تریٖن خٲدمس، نوکرس، غلامس، کفش بردارس، تِہنٛدٮ۪ن نالینن منٛز، تِہنٛدِس دامنس منٛز، تِہنٛدِس سایہِ عاطفتس منٛز نصیب سپُد۔ اگر مےٚ سُلہِ پہن فکرِ ترِ ہا تہٕ تیٚلہِ ما آسہٕ ہا بہٕ قدم اکھ زٕ بیٚیہِ برونٛٹھ پوٚکمُت۔ مےٚ تہِ ٲس پنٕنۍ غفلت غٲلب، ہنا توٚر مےٚ ژیٖرۍ پہن فکرِ۔ تِہنٛز شہرٕ پٲر کِتھ پٲٹھۍ ٲس آسان، تِہنٛز تربیت کِتھ پٲٹھۍ ٲس آسان۔ مگر شُکر خۄدایس کُن، لچھِ بٔدۍ، کرور بٔدۍ تہٕ بے شُمار بے حد شُکر خۄداوندِ کریٖمس کُن۔ تمہِ پتہٕ تہِ گوٚو نہٕ تیوٗت ژیر کینٛہہ کہِ یُس تِہنٛز طرح ٲس، اللہ تعالیٰ ہن تھوٚو فضل و کرم، سۄ روٗز میٲنِس یتھ مٔکرِس وجوٗدس پٮ۪ٹھ سایہِ کٔرِتھ۔ کُنہِ حدس تام اکھ توازن روٗد قٲیِم۔ تہٕ تِہنٛدے دۄیہِ خٲر چھُس بہٕ درسیاتس سۭتۍ وابستہٕ، تہٕ مےٚ چھُ وُنہِ یہِ عادت، کیازِ مےٚ چھُ شاید پرُس تہِ ووٚنمُت، ییٚمہِ ساتہٕ بہٕ اوسُس شاید ثانیہ کِنہٕ ثالثہ، بہٕ اوسُس پران پانپر شاہ ہمدانس منٛز، تہٕ بطورِ طالب علم کھوٚتُس بہٕ تتہِ کِس سٲرسٕے عملس سۭتۍ۔ ہُمہِ اَندٕ ہُتھ ورنڈاہس پٮ۪ٹھ بِہِتھ، وُنہِ اوس نہٕ یتھ تیوٗت کانٛہہ تعمیٖری ڈھانچہٕ قٲیِم کینٛہہ۔ ہُتنس بِہِتھ ییٚمہِ ساتہٕ تِمو ییٚمہِ ادارُک رسمِ بسم اللہ انجام دیُت، رسمِ بسم اللہ، تمہِ ساتہٕ مےٚ چھُ نقشہٕ یاد وُنہِ تہِ، ہُتٮ۪ن تشریٖف تھٲوِتھ ییٚلہِ تِمو رسمِ بسم اللہ آغاز کوٚر ییٚتٮ۪ن، سُہ رسمِ بسم اللہ تِہُنٛد چھُ مےٚ آز پننِس پرٛٮ۪تھ درسس منٛز برونٛٹھ کُن یِوان۔ ییٚلہِ تہِ بہٕ درس دِنہٕ خٲطرٕ بیٚہان چھُس، چاہے بہٕ کتھ کلاسس دِمہٕ درس، کمہِ سبجکٹُک آسہِ، کیٛاہ مضموٗن آسہِ، مگر سُہ رسمِ بسم اللہ چھُ مےٚ بار بار برونٛٹھ کُن یِوان۔ واللہ ثم واللہ، مےٚ چھُ جواب دیُن ٲخرتس منٛز۔ ییٚلہِ تہِ مےٚ از تہِ کانٛہہ پُٹھٕ معاملہٕ بُتھِ یِوان چھُ، یُس مےٚ ہینڈل کرُن بطورِ اکھ لۄکُٹ خٲدِم مُشکِل گژھان چھُ، یکدم چھُ مےٚ ذہن گژھان علامہ اندرٲبی صٲبس کُن۔ بہٕ چھُس رژھ کھنٛڈ سونٛچان کہِ مےٚ یُس وقت یِمن سۭتۍ گُزرو، تمہِ وقتہٕ منٛز نیرا مےٚ کانٛہہ سۄ گٔر، ییٚمہِ سۭتۍ مےٚ یہِ مسلہٕ حل گژھِ۔ قسم ہٲوِتھ چھُسو ونان، یا تِہنٛدِ عظمتُک فٲض۔ ییٚلہِ بہٕ آسان چھُس زن تہٕ ہینگ گوٚمُت، پھسیومُت، ییٚلہِ مےٚ توجہ تِہنٛدِس تتھ دورانس کُن گژھان چھُ، یقیناً چھُ کُنہِ تیُتھ نقشہٕ برونٛٹھ کُن یِوان، میرا مسئلہ حل ہو جاتا ہے۔ تِمن اوس اکھ عادت، تِم ٲسۍ یقیناً دل برداشت ییٚمہِ قومہٕ نِش، اِوٕن کہِ پننہِ علاقہٕ نِش، پننہِ ریاست نِش، مُلک نِش، اُمتو نِش۔ اکھ ٲسۍ واقف، زانکٲری ٲسٕکھ، مگر سۭتۍ سۭتۍ ٲسۍ تِم دل برداشت۔ دل برداشت گوٚو، تِمن اوس زبردست افسوس عالمِ اسلامُک تہِ، عالمی سطحُک تہِ، اُمت مسلمُک تہِ، ریاست جموں کشمیرُک تہِ۔ مگر اتھ دل برداشت گی منٛز تہِ یُس اکھ تِمن اکھ وصف غٲلب اوس، سُہ اوس یہِ، تِم ٲسۍ ہمت، حوصلٕکۍ پہاڑ، جرأتٕکۍ پہاڑ۔ بہت میں نے دیکھا ہے، مگر ابھی تک اپنی، چونکہ یہ جو مختصر گناہوں سے لبریز میری زندگی ہے، مثال ابھی تک دوسرا کوئی نظر نہیں آتا ہے۔ پتہٕ ٲسۍ تِم ونان، دپان ٲسۍ، تِم ٲسۍ ہیٚچھناوان اَسہِ سادٕ پٲٹھۍ، دپان ٲسۍ، کٲمِل خۄداے خوف چھُ تٔتھی آسان، کٲمِل خۄداے سُنٛد خوف چھُ کٲمِل تٔتھی آسان، ییٚتٮ۪ن اللہ تعالیٰ سٕنٛدِ دیٖنُک علم آسہِ۔ دٔچھُن کھووُر ہیٚکہِ ٲسِتھ رلہٕ مِلہٕ، ہورٕ تہِ کمٕے، یورٕ تہِ کمٕے، ہورٕ تہِ اوٚڑُے، یورٕ تہِ اوٚڑُے، لہذا یہِ ہیٚکہِ گاہے ہور گٔژھِتھ، گاہے یور گٔژھِتھ۔ مگر یُس واقعی علم دوست، عالم یا طالب علم یا متعلق علم آسہِ، أمِس چھُ یہِ خۄداے خوف رٲچھ کران۔ پتہٕ ٲسۍ اکثر تِم، چوٗنٛکہِ آز پوٚر مےٚ جان بوٗجھ کے، مےٚ چھُ یاد، اگر پرون ریکارڈ چیک کرو أسۍ پننِس سسٹمس پٮ۪ٹھ، اکثر ٲسۍ تِم یِمن مجالسن منٛز یِہوٚے خطبہٕ پران یُس مےٚ پوٚر آز۔ یِم چھِ تِہنٛدی الفاظ۔ آیت تہِ ٲسۍ تِم یِہوٚے پران میکسِمم، کہِ اللہ تعالیٰ سٕنٛدیو بندو منٛزٕ یِم واقعی اللہ تعالیٰ ہس کھوژن وٲلۍ چھِ، تِم چھِ آسان علماء حق۔ کیٛاہ؟ علماء حق، علماء ربانیین۔ کیٛازِ تِمن چھُ آسان رژھِ رژھِ نظر کہِ مےٚ کتہِ کتہِ کتھ کتھ چھُ جواب دیُن۔ تِمن چھُ آسان لُکن وننہٕ برونٛٹھ ییٚمیُک خوف، ییٚمیُک خدشہٕ کہِ یہِ بہٕ ونہٕ، مےٚ چھُ پگاہ اتھ جواب دیُن۔ تِمن چھُ آسان احساسِ احتساب، تِمن چھُ آسان احساسِ جواب دہی۔ تَوٕ پوٚر مےٚ آیت کہِ انما یخشی اللہ من عبادہ العلماء۔ یقیناً چھِ اللہ تعالیٰ سٕنٛدیو بندو منٛز زیادٕ کھوژن وٲلۍ آسان اللہ تعالیٰ ہس علماء حق، علماء ربانیین۔ یہِ آیت کریمہ چھِ سانہِ خٲطرٕ اکھ پیرامیٹر تہِ، یہِ چھِ اکھ پیمانہٕ تہِ۔ امہِ پیمانہٕ سۭتۍ ہٮ۪کو أسۍ عصرِ حٲضرس توازن کٔرِتھ، عصرِ حٲضرس اکھ امیُک یہِ توازن کٔرِتھ کہِ خۄداے خوف کتٮ۪ن چھُ، کتٮ۪ن چھُنہٕ، کوتاہ چھُ تہٕ کوتاہ چھُنہٕ۔ اگر خۄداے خوف أکِس اہلِ علمس سۭتۍ آسہِ نہٕ، تٔمۍ سُنٛد اہلِ علم آسُن تہٕ نہٕ آسُن چھِ ہِشی کتھا۔ یہِ خۄداے خوف چھُنہٕ زٕہٕے دِوان انسانس ذاتُک کلہٕ تھوٚد تُلنہٕ۔ یُس ذاتُک کلہٕ تھوٚد تُلہِ، سُہ چھُنہٕ تھوٚد وۄتھان زٕہٕے۔ نہ۔ خۄداے خوف چھُ پرٛٮ۪تھ وِزِ أمِس انسانس پٮ۪ٹھ آسان دباو رٔٹِتھ، نظر رٔٹِتھ، أمِس چھُ یہِ نگرٲنی کران۔ مےٚ چھِ وٕچھمٕتۍ واریاہ رۄخ، واریاہ رۄخ حضرت علامہ صٲبٕنۍ، مگر اکھ رۄخ یُس تِمن غٲلب اوس، یہِ خوفِ خۄدایُک، خۄداے خوف۔ یِم تِہنٛدۍ متعلقین آسن، تِہنٛدۍ سامعین آسن، تِمن آسہِ میانہِ کھۄتہٕ، مےٚ باسان، خطابہٕ دوران زیادٕ بوٗزمُت یہِ۔ تِمو چھُ پانہٕ فرمومُت کہِ اَسہِ اوس اللہ تعالیٰ پوٚژمُت پرٛٮ۪تھ رنٛگہٕ، دینی طور، دُنیٲوی طور۔ اَسہِ اوس نہٕ حاجت مٲدان نیرُن کینٛہہ، اَسہِ اوس نہٕ حاجت ممبرس کھسُن کینٛہہ، اَسہِ اوس نہٕ حاجت وعظ پرنہٕ خٲطرٕ کھسُن کینٛہہ، مگر اَسہِ اوس بار بار یہِ درد ستاوان، یہِ دُکھ ستاوان۔ بیٚیہِ ٲسۍ فرماوان تِم، اَسہِ چھُ اسلافو پننیو ووٚنمُت، دیٖن چھُ درٛامُت سانہِ گرِ۔ سانہِ گرِ مطلب گوٚو، دیٖن درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِ دولت خانہٕ پٮ۪ٹھٕ۔ پتہٕ پکنو صحابہٕ صٲبو، اہلِ بیت اطہارو، سادات کرامو، اولیاء کرامو۔ دیٖن درٛامُت چھُ سانہِ گرِ۔ اگر بہٕ ژھۄپہٕ کٔرِتھ، أچھ ٹُوِتھ بیٚہمہٕ، وَلہٕ کٔرِن لُکھ کیٛاہ کرن، مےٚ کیٛاہ اَتھ سۭتۍ؟ چوٗنٛکہِ بہٕ چھُس پانہٕ سیف، مےٚ چھُ پنُن قبیٖلہٕ سیف، مےٚ چھُ پنُن عیال سیف، مےٚ چھِ پنٕنۍ ژوٚٹ چلان، گورنمنٹ ایمپلاے تہِ ٲسۍ تِم ایجوکیشن ڈپارٹمنٹس منٛز۔ میانٮ۪ن معاملاتن تہٕ معمولاتن پیٚیہِ نہٕ فرق امہِ طوٗفانہٕ یا یلغارٕ سۭتۍ کینٛہہ۔ پتہٕ ٲسۍ ودان ودان، ہِکۍ ٲسۍ لگان تِمن، یہِ فرماوان فرماوان، اَسہِ دوٚپ کہِ اگر اَسہِ پنُن جدِ پاک صلی اللہ علیہ وسلم پگاہ یہِ گرٛاو کرن کہِ تۄہہِ تھی سپُد سٲنِس دیٖنس سۭتۍ یہِ، تُہۍ کتہِ ٲسِو؟ یہ شرم ہمیں ستاتی ہے، یہ شرم، یہِ حیا چھُ اَسہِ بے قرار کٔرِتھ، تہٕ خوفِ خۄدا چھُ بے قرار کٔرِتھ۔ أسۍ چھِ دَپان، زندگی ہُنٛد اکھ اکھ لمحہ دِمو مٲدانس منٛز، خۄدا صٲب کرِ سٲنۍ چارٕ سٲزی پانے، مگر مٲدانس منٛز دِمو اکھ اکھ لمحہ۔ اَسہِ تھی گوٚژھ نہٕ یہِ قوم، یہِ ملت، یہِ اُمت گوٚژھ نہٕ بِکھرُن اَسہِ تھی کِہیٖنۍ۔ سخت اوس تِمن یہِ، مگر سۭتۍ سۭتۍ ٲسۍ ہمیشہِ فرماوان، دَپان ٲسۍ، لا تقنطوا من رحمة الله۔ اللہ تعالیٰ سٕنٛدِ رحمت نِش پزِ نہٕ مایوس گژھُن۔ ہمت، حالات گژھن خراب، حالات بدلن، حالات کھٮ۪ن کروٹ، مگر ہمت گژھِ نہٕ ہارٕنۍ کینٛہہ، حوصلہٕ گژھن نہٕ ہارٕنۍ کینٛہہ۔ أمِس نظر آسہِ فضلِ الہیس پٮ۪ٹھ، أمِس نظر آسہِ عنایتِ محمدیس پٮ۪ٹھ صلی اللہ علیہ وسلم، أمِس نظر آسہِ ہدایتن پٮ۪ٹھ، سُہ گژھِ نہٕ زٕہٕے۔ وقتی طور یی تٔمِس سختی، مجبوٗر گژھِ، مگر ہمت گژھِ نہٕ ہارٕنۍ کینٛہہ، حوصلہٕ گژھِ نہٕ۔ تِم ٲسۍ ہمیشہِ فرماوان، زٕ چیٖز چھِ تِم یِم انسانس ابدالآباد خٲطرٕ زِندٕ تھاوان، زِندٕ تھاوان۔ یہِ ٲسۍ خطابن فرماوان۔ بہٕ کرٕ تِم زٕ چیٖز عرض، بہٕ ہٮ۪مہٕ رۄخصت۔ 9 منٹ گٔے مےٚ، 1-2 منٹ کرٕ بہٕ بیٚیہِ تہٕ بہٕ ترٛاوٕ یَلہٕ۔ اکھ ٲسۍ فرماوان تِم، خوفِ خۄدا چھُ سُہ ہتھیار، سُہ ہتھیار یُس نہٕ انسانس زٕہٕے گُمراہ گژھنہٕ دی۔ خوفِ خۄدا دِیِن اِنسانَس زٕہٕے گُمراہ گژھنہٕ۔ أمِس دِنہٕ دٔچھُن کھووُر، أمِس دِنہٕ یہِ فضوٗلیاتَن منٛز وقت گُزارنہٕ کینٛہہ، نہ دی أمِس یہِ کانٛہہ سۄ حرکت کرنہٕ یۄس غٲرِ حق، غٲرِ دیٖن آسہِ۔ لہذا دَپان أسۍ، اَکھ گژھِ خوفِ خۄدایَس رٲچھ کَرٕنۍ، یہِ چھُ عظیٖم ہتھیار، یہِ گژھِ پَکناوُن سۭتۍ۔ مےٚ چھُ باسان، تِہنٛدِس صحبتس منٛز روٗزِتھ یِمو بُزرگو یا یِمو دٲنِشورو اَسہِ تربیت کٔر، تربیت رٹن والٮ۪ن منٛز چھُس بہٕ تہِ تہٕ میون دوست محترم تنویر صٲب تہِ۔ أسۍ چھِ مُشترکہٕ تربیت رٹن والٮ۪ن منٛز۔ محترم پیٖرزادہ بلال صٲب چھُ، ییٚتٮ۪ن چھُ فاروق صٲب اَسہِ ییٚتہِ پٮ۪ٹھ، باقٕے یا تُہۍ چھِو حضرات، أسۍ چھِ رٹن والٮ۪ن منٛز۔ مگر یِمو اَسہِ تربیت کٔر پتہٕ تِہنٛدِ تعلیٖم تربیت سۭتۍ، الحمدللہ، یِمو تہِ تھوٚو آز تام یِہوٚے لوٗر اَسہِ پٮ۪ٹھ، خبردار۔ اگر سر اٹھانا ہے کہیں، ٹکرانا ہے کسی نظام سے، ٹکرانا ہے کسی حالات سے کہیں، تو وہ حق پر مبنی خودی کا سر ہونا چاہیے۔ سُہ گژھِ خودی ہُنٛد کلہٕ آسُن، یُس تھوٚد ؤتھِتھ کتھ کرِ، یُس ٹکرایہِ غلطس سۭتۍ یا بٲطلس سۭتۍ یا بیٚیہِ کُنہِ نظامس سۭتۍ۔ اس کے لیے ہمت کا کمر کس کے ہمیشہ کھڑا رہنا چاہیے۔ ادروائز یُس اخلاقیات چھُ، دیٖنٕچ خدمت چھِ، شعبہ تبلیغ چھُ، شعبہ تدریس چھُ، شعبہ حیات چھُ، شعبہ سماع، یہِ تہِ چھُ۔ اس میں ہمیشہ، آج بھی یہ ہمیں، الحمدللہ، ہمیں فخر ہے کہ آج بھی ہمیں سنبھالنے والے موجود ہیں، کوسنے والے موجود ہیں۔ آج ہم سمجھتے ہیں، اگر از تِہُنٛد سُہ بیٛاکھ گرٛٲنٛز تہِ آسہِ ہے، شاید یہِ نہٕ بیٚیِس جایہِ ؤری وادن، یہِ نہٕ ہیٚچھ ہیٚچھ اِنسان حٲصِل کرِ ہے، تِہُنٛد اکھ گرٛٲنٛز کرنہٕ سۭتۍ۔ تِم ٲسۍ منٛزٕ سبق دِوان پننہِ چشمہٕ بۄن کُن تھاونس سۭتۍ۔ منٛزٕ ٲسۍ تِم سبق دِوان، تِم ٲسۍ منٛزٕ سلامہِ جواب دِنس منٛز تاخیر کران۔ اتھ منٛز تہِ اوس سبق آسان۔ تِم ٲسۍ منٛزٕ سبق دِوان خاموشی سۭتۍ، تِم ٲسۍ منٛزٕ سبق دِوان، تِم ٲسۍ منٛزٕ تیُتھ کلام کران، بٔڑۍ بٔڑۍ رموز اسرار ٲسۍ تمہِ منٛز نیران۔ چونکہ تِم ٲسۍ نبض شناس افراد، نبض شناس قوم، نباض قوم و ملت۔ اکھ ٲسۍ فرماوان، خوفِ خۄدا چھُ سُہ ہتھیار، سُہ ہتھیار یُس نہٕ تۄہہِ کُنہِ جایہِ یَلہٕ ترٛاوِ کینٛہہ، لہذا تُہۍ ترٛٲیزیو نہٕ یہِ دامن منٛز کینٛہہ، اتھ کٔرۍزیو رٲچھ۔ بیٚیہِ ٲسۍ فرماوان، اتھ خوفِ خۄدایس کُس چیٖز تھاوِ زِندٕ تہٕ موجود تُہنٛدٮ۪ن وجوٗدن منٛز، اس پہ رخصت کروں گا۔ دپان ٲسۍ، یہِ خوفِ خۄداے چھُ تیٚلہِ تٔسۍ شوٗبان، یہِ چھُ تٔتی زِندٕ روزان، ییٚتٮ۪ن أمِس پننہِ حسبہٕ حیثیت، کیازِ کٲمِل بنُن چھُ واریاہ مُشکِل، کٲمِل آسُن چھُ واریاہ مُشکِل، پنُن حسبہٕ حیثیت، ییٚمِس یوٗت زیادٕ عشقِ رسول آسہِ صلی اللہ علیہ وآلہ وسلم، عشقِ رسول کِس لباسس منٛز ؤلِتھ یُس خوفِ خۄدا آسہِ، سُہ خوفِ خۄدا تہٕ یہِ عشقِ رسول صلی اللہ علیہ وسلم، یہِ چھُنہٕ فردس زٕہٕے پتھر پٮ۪نہٕ دِوان، یہِ چھُنہٕ فردس زٕہٕے شرمسار کران، یہِ چھُنہٕ فردس زٕہٕے تنہا تراوان، یہِ چھُنہٕ فردس زٕہٕے حالاتو سۭتۍ مجبوٗر گژھنہٕ دِوان۔ یہِ چھُ فردس زِندٕ تھاوان، یہِ چھُ فِکرِ زِندٕ تھاوان، یہِ چھُ نظامس زِندٕ تھاوان، یہِ چھُ سسٹمس زِندٕ تھاوان۔ لہذا خوفِ خۄدٕچ دولت، اتھ تہِ گژھِ رٲچھ کرٕنۍ، تہٕ بیٚیہِ گژھِ عشقِ رسولٕچ دولت، اتھ تہِ گژھِ رٲچھ کرٕنۍ۔ مےٚ چھُ یاد، خطبس دوران ٲسۍ فرماوان کہِ اسہِ چھُ پنُن تجربہٕ۔ تِم ٲسۍ فرماوان، دپان ٲسۍ، بہٕ چھُسو تۄہہِ ونان، یہِ گژھِ تھاوُن یاد، یاد تھٲیِو۔ اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعس تام کٔژ دۄہ یِوان چھِ؟ 7 دۄہ چھِنہ یِوان؟ دپان ٲسۍ، ییٚمِس 7 دۄہن منٛز، 24 گٲنٛٹہٕ دورانیس منٛز، 7 دۄہن دوران ییٚمِس کم از کم اکہِ لٹہِ پھیرِ نہٕ، چھُنہ پھیران کٲنٛسہِ کٲنٛسہِ ہُنٛد، ہے، مےٚ حض اوس چون سخ پھیران، مےٚ حض چھُ تٔمۍ سُنٛد سخ پھیران، چھِنہ ونان؟ پھیرُن کیٛاہ گوٚو؟ جس کی یاد ستاتی ہے، جس کی ملاقات کی تمنا آرزو ہوتی ہے۔ دپان ٲسۍ، ییٚمِس مُسلمانس نہٕ 7 دۄہن منٛز، جمعہ پٮ۪ٹھ جمعہس تام، أمِس مُسلمانس نہٕ 7 دۄہن منٛز اکہِ لٹہِ سخت تمبلاوِ تہٕ سخت ستاوِ، سخت بے قرار کرِ، ییٚمِس نہٕ پھیرِ حضرت رسول کریمن ہُنٛد صلی اللہ علیہ وآلہ وسلم، تٔمِس پزِ پننِس ایمانس پٮ۪ٹھ نظرِ ثٲنی کرٕنۍ۔ ییٚمِس نہٕ پھیرِ۔ مےٚ چھُ یاد، پتہٕ ٲسۍ تِم علامہ اقبال، مےٚ چھُ دۄیہِ ترٛیٚیہِ پھِرِ بوٗزمُت، علامہ اقبال صٲبُن اکھ شعر ٲسۍ تِم پران، تہٕ پتہٕ ٲسۍ تَمہِ ساتہٕ اشک ہاران، چوٗنٛکہِ بہٕ چھُس سنگ دِل، بہٕ چھُس سنگ دِل، مےٚ ہیٚکہِ نہٕ اوٚش ؤسِتھ کینٛہہ، مگر سُہ شعر پرٕ بہٕ، أتھۍ سۭتۍ ہٮ۪مہٕ تۄہہِ رۄخصت۔ دپان ٲسۍ، داناے رازن فرموو، دوٚپُن، اے ظہوٗرِ تو شباب زندگی، اے ظہور تو شباب زندگی، جلوت تعبیر خواب زندگی۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد ظہوٗر فرماوُن، تُہُنٛد ظہوٗر فرماوُن، قۄدرت کِس نظامس تحت یۄس حیٲتی بارسس آیہِ، قۄدرت کِس نظامس تحت یۄس حیٲتی بارسس آیہِ، تمہِ حیاتُک شباب چھُ تُہُنٛد ظہوٗرِ پُر نوٗر، یا رسول اللہ۔ تمہِ حیاتُک شباب، اے ظہور تو شباب زندگی۔ امہِ پتہٕ ٲسۍ فرماوان، یۄس وۄنۍ پروردگارن اسہِ زندگی عطا کٔر، اسہِ یہِ زندگی چھِ اکھ خواب۔ کیٛاہ چھِ؟ یۄس اسہِ زندگی سپٕز عطا، یہِ سٲنۍ زندگی چھِ اکھ خواب۔ تتھ خوابس چھا شوٗب یتھ نہٕ تعبیٖر نیرِ؟ ما چھس۔ شوٗب چھُ تٔتھۍ خوابس یتھ تعبیٖر نیرِ۔ دپان ٲسۍ، سٲنۍ زندگی چھا خواب، امیُک تعبیٖر چھُ جلوہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ظہور تو شباب زندگی، جلوت تعبیر خواب زندگی۔ اسہِ تھٲوِن اللہ تعالیٰ تِہنٛدِ روحِ مبارکہٕ وساطت تہٕ توسط ہمیشہٕ یِمن دۄشوٕنی چیٖزن سۭتۍ قٲیِم دٲیِم۔ وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ دلبری پٮ۪ٹھ چھُ ونتہٕ زورٕے کیٛاہ؟ دلبری پٮ۪ٹھ چھُ ونتہٕ زورٕے کیٛاہ؟ ونتہٕ کیٛاہ سوروُن شباب چھُنا؟ دل رچھُن فطرتن مےٚ عادت چھُم۔ دل رچھُن فطرتن مےٚ عادت چھُم۔ دل بجٲیی ونُم ثواب چھُنا؟ مےٚ چھَنہٕ پتہ آز کیٛازِ اوس مےٚ جانباز کشتوٲڑۍ سوار کالہٕ پٮ۪ٹھٕے۔ بہٕ چھُس معذرت خواہ، مےٚ ما کوٚر، خبر یہِ کیٛاہ دٔلیٖل گٔے۔ بہرحال، بہٕ کَرٕ یِم زَن اَسہِ أزکِس یَتھ پروگرامُک یُس اَسہِ دوٚیِم نِشست چھُ اَسہِ تھوٚومُت، سُہ چھُ رِدا پوشی، یِم زَن اَسہِ ییٚتہِ بٔچی چھِ پَران مدرسَس منٛز۔ تِہنٛدٮ۪ن تمام والدینَن کَرٕ بہٕ گُزٲرِش کہِ تِم روزَن ییٚتٮ۪نَس، تِکیٛازِ أسۍ کَرو اَکے ساتہٕ گژھِ یِہنٛدٮ۪ن والدینَن تہِ ییٚتٮ۪ن حوصلہٕ افزٲیی تہٕ ہُمَن گژھِ رِدا پوشی تٔتی۔ تَتہِ چھِ اَسہِ پَنٕنۍ باجی، یۄس زَن اَسہِ قائدِ اہل سُنت سٕنٛز دۄخترِ نیک اختر چھِ، سۄ کَرِ تِمَن رِدا پوشی تٔتی۔ تہٕ یِہنٛدٮ۪ن والدینَن گژھِ حوصلہٕ افزٲیی ییٚتنَسٕے۔ تہٕ اَمہِ برٛونٛہہ یُس اَسہِ ییٚمہِ مجلِسہِ ہُنٛد، گۄڈٕنیُک مجلِسہِ ہُنٛد یُس اَسہِ صدارتی خطبہٕ چھُ، بہٕ کَرٕ دستہٕ بد گُلۍ زٕ گٔنٛڈِتھ عرض پنٛنِس قٲیدس جناب قاضی عبدالقیوم صٲبس، یِم انن تشریف تہٕ یِم کرن خطبہ صدارت پیش، تہٕ تمہِ پتہٕ گژھِ پتہٕ رِدا پوشی اپارِ تہٕ ییٚتہِ گژھِ پتہٕ یِمن حوصلہٕ افزٲیی۔ نحمده ونصلي ونسلم على سيدنا ومولانا محمد عبدك ورسولك نبي الأمي مكي مدني العربي الهاشمي الزمزمي، صلاة دائما عدد خلقه وزنة عرشه ورضا نفسه ومداد كلماته، وعلى آله وصحبه وأولاده وعترته وذريته وعشيرته وأولياء أمته وعلماء أهل سنته أجمعين. أما بعد، قال الله تعالى في القرآن الكريم والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هل يستوي الذين يعلمون والذين لا يعلمون؟ وقال رسول الله صلى الله عليه وسلم: العلماء ورثة الأنبياء. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. صبح پٮ۪ٹھ یِم تۄہہِ تقاریر بوٗزِو، نعت بوٗزِو، مناجات بوٗزِو، یِمو تِم ادا کٔرۍ، مےٚ چھِ پتہ وقتٕچ تنگی چھِ دامن گیٖر۔ بس دۄن ترٛٮ۪ن کتھن پٮ۪ٹھ کوٚر بہٕ توجہ تُہُنٛد مبذول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرشِ معلیٰ ہس پتہٕ یتھ زٔمیٖنس پٮ۪ٹھ چھُ اکھ امانت۔ تِم چھِ ترٛےٚ امانت: محراب، ممبر تہٕ مصلیٰ۔ اور یہِ امانت چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ عرشِ معلیٰ پتہٕ یتھ زٔمیٖنس پٮ۪ٹھ چھِ ترٛےٚ امانت: محراب، ممبر، مصلیٰ۔ یہِ تھوٚو قٲیِم تہٕ دٲیِم رسول کریم صلی اللہ علیہ وسلم۔ رسول پاک صلی اللہ علیہ وسلم فرموو، میانہِ اُمتٕکۍ علماء چھِ اَمِکۍ امیٖن، امانت دار۔ گوٚو، یُس عٲلِم آسہِ، سُہ چھُ یِمن ترٛٮ۪ن چیٖزن کران امانتس کرِ نہٕ سُہ خیانت۔ اگر تٔمۍ دیٖن واتنوو ممبرس پٮ۪ٹھ، تیٚلہِ چھُ امیٖن۔ اگر ممبرسٕے پٮ۪ٹھ خیانت کٔرنس، تیٚلہِ چھُ منافق۔ سانٮ۪ن مسجدن، سانٮ۪ن ادارن ہٕنٛز حالات کیازِ چھِ بگڑان؟ تتھ چھُ وجہ اکھ یِہوٚے کہِ یِمن ترٛٮ۪ن چیٖزن ہٕنٛز امانت دٲری رسول پاک صلی اللہ علیہ وسلمو پننٮ۪ن اُمت کٮ۪ن علماہن بخش، تِمو کٔر نہٕ تتھ بذاتِ خود سُہ پٲروی کِہیٖنۍ۔ رزلٹ آپ کے سامنے ہے۔ مدینہ طیبہس منٛز ییٚمہِ ساتہٕ تشریف اوٚن رسول کریم صلی اللہ علیہ وسلم، مدینہ کیو لُکو، یِم گۄڈے ٲسۍ حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ سٕنٛدِس قیادتس منٛز دٲیرہ اسلامس منٛز آمٕتۍ، پتہٕ آیہِ تِم سٲری مدینٕکۍ لُکھ حضور صلی اللہ علیہ وسلم سمکھنہِ خٲطرٕ۔ پرٛٮ۪تھ کانٛہہ چھُ کینٛہہ نتہٕ کینٛہہ انان دربارس منٛز۔ یِمن گرس منٛز ییٚمِس یُس حیثیت ٲسۍ، یِمو أنۍ کینٛہہ چیٖز دربارس منٛز۔ مدینہ کہِ طیبس منٛز ٲس اکھ مستورات اکھ، یۄس مۄنٛڈ۔ أمۍ مۄنٛڈِ دوٚپ، سٲری چھِ نِوان نبیَس صلی اللہ علیہ وسلمس کینٛہہ نتہٕ کینٛہہ تحفہٕ، بہٕ کیٛاہ نِمہٕ؟ أمِس اوس 8 وُہُر بچہِ۔ أمۍ کٔر أمسٕے بچس تھپھ، اوٚنُن دربارس منٛز۔ دوٚپُن، یا رسول اللہ، مےٚ چھُنہٕ دِنہٕ خٲطرٕ کِہیٖنۍ، وۄنۍ چھُم یہِ کُنُے بچہِ، یہِ کٔرِو نا قبوٗل۔ حضوٗرو کوٚر أمۍ سُنٛد یہِ بچہِ قبوٗل۔ اور أمِس بچس اوس بخت یہِ کہِ 10 ؤری روٗد یہِ رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس صحبتس منٛز۔ أمِس کٔر پرٛٮ۪تھ اینگلہٕ ربِ کائناتن دستگیری، عیال کِنۍ تہِ، دولت کِنۍ تہِ، علمہٕ کِنۍ تہِ، حلمہٕ کِنۍ تہِ، وٲنٛسہِ کِنۍ تہِ۔ أمۍ سٕنٛز وٲنٛس ییٚمہِ ساتہٕ ٹچ گٔے 105 ؤری، یِمو نیوٗ تشریف اَکہِ دۄہ کوفس کُن۔ کوفہ کٮ۪ن لُکن لوٚگ پتہ کہِ رسول پاک صلی اللہ علیہ وسلم سُنٛد اکھ صحابی آو یور۔ یِم گٔے جوک در جوک جمع۔ از کرو دیٖدار أسۍ صحابی رسول صلی اللہ علیہ وسلم سُنٛد۔ تصور کٔرِو، یہِ چھُ خیر القرون۔ حضوٗرو کیٛاہ فرموو؟ خیر القرون قرنی ثم الذین یلونہم ثم الذین یلونہم۔ بہتریٖن زمانہٕ چھُ میون زمانہٕ، تَمہِ پتہٕ چھِ تِم یِمو بہٕ وُچھُس، تَمہِ پتہٕ چھِ تِم یِمو میٲنۍ وٕچھن وٲلۍ وٕچھ۔ یہِ چھُنہ خیر القرونٕے؟ صحابہٕ صٲب تہِ چھُ، تابعیٖن تہِ چھِ، تبع تابعیٖن تہِ چھُ، خیر القرون چھُ۔ لُکن ہُنٛد اکھ جمع غفیٖر گوٚو جمع۔ أسۍ کرو از دیٖدار کٔمۍ سُنٛد؟ رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس صحابہٕ صٲبُن۔ بیٚیہِ چھُکھ یہِ تہِ خیال کہِ از بنہِ اَسہِ دیٖدار تہٕ بیٚیہِ کرن یِم کلام۔ ییٚمہِ ساتہٕ یہِ صاحب بیٖٹھ جلوہ افروز، لُکن ہُنٛد عرصات چھُ، پِن ڈراپ سایلنس گٔے۔ صُبحٕکۍ پٮ۪ٹھ چھِ أسۍ گرا یِتھ کٔنۍ کران، گرا چھِ یِتھ کٔنۍ کران۔ اَسہِ چھُنہٕ تابٕے۔ دیٖن کیٛاہ اَژِ اندر، ییٚمِس نہٕ تابٕے آسہِ؟ یُس شخص کٲنٛسہِ دستِ بیعت کرِ، سُہ دَپٮ۪س، 2 بجے راتھ وٲتۍ أسۍ۔ یہِ دَپٮ۪س، مےٚ حظ گوس بانگہِ پتہٕ ہُشار۔ تٔمِس کیٛاہ وَژِ اندر؟ ییٖتِس کالس نہٕ ریاضت آسہِ، أکِس اِنسان سُنٛد یہِ وجوٗد چھُنہٕ گرنہٕ یِوان کینٛہہ۔ ییٚتہِ یُس ازلے پھلہِ، تس دِن گُر، گُن تہٕ ناو، تتہِ چھا دِوان أنہِ کھلہِ؟ یوٗت سستہٕ چھُ سودا چھُنہٕ کینٛہہ، أنہِ کھلہِ دِن سارنٕے۔ تتہِ چھِ کہوٹ۔ لہذا ییٚمہِ ساتہٕ یہِ صاحب ممبرس پٮ۪ٹھ جلوہ افروز سپدو تہٕ لُکن ہُنٛد ارسات چھِ، أمۍ کوٚر الحمدللہ، پِن ڈراپ سایلنس گٔے، کُنہِ جایہِ چھُنہٕ چی گژھان، سٲری چھِ أمۍ سٕنٛدِس رویس کُن وٕچھان، مگر یِم چھِنہٕ کلام تہِ کران کِہیٖنۍ۔ منٛزٕ گٔے 5 منٹ، یِمو کھُلوو پنُن دہانہِ مُبارک، فرمووُکھ، تُہۍ چھِوا ونان صحابہ کِتھۍ ٲسۍ؟ اگر تُہۍ وٕچھِو صحابہ، تُہۍ دٔپِو، یِم چھِ سٲری دیوانہٕ گٔمٕتۍ، یِم چھِ سٲری مجنوٗن۔ مگر اگر تِم تۄہہِ وٕچھنو، تِم دَپَن، یِم چھِ سٲری کٲفِر۔ یہِ چھُ خیر القرونٕچ حالت۔ اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہ بن سکا نہ بن، اپنا تو بن۔ آز ییٚمِس صاحبس نِش ییٚتٮ۪س کھڑا چھِ أمۍ سٕنٛدِس برسی پٮ۪ٹھ، اتھ چھُ ییٚمے اَکہِ صوٗفی بُزرگ، اَسہِ چھُ ہمسایہِ تہٕ سُہ بسان، سۄ چھِ کرٛال کران تس مرحبا، یُس گوٚو زنایہِ دیوانَے، مٔرِتھ چھُ ہُران تس مرتبہ، ہبا یہِ چھُے گُمانَے۔ یہِ چھُنہٕ ہنٛگ تہٕ منٛگ مرتبہٕ کھسان کٲنٛسہِ۔ ییٚلہِ دیٖن یی ممبرس پٮ۪ٹھ کٕننہٕ، رِزلٹس کیٛاہ آسان؟ ییٚلہِ بنہِ جھگڑٕ، رِزلٹس کیٛاہ آسان؟ ییٚلہِ مُصلحس پٮ۪ٹھ بنہِ جھگڑٕ، ییٖتِس کالس نہٕ 10۔ بہٕ چھُس سلیوٹ کران پننِس صدر مدرسس، یُس أمۍ موضوع چھُ وَنان، بہٕ وَنس أمِس ییٖژن تہِ گُزٲرِش، اتھ حظ لیکھِ زِ باضٲبطہٕ اکھ آرٹِکل یُس أسۍ تسلسلس منٛز المصباحس منٛز چھپاوو۔ ییٖتِس کالس نہٕ علماء ذمہ دٲری رٹن، علامس موٗجوٗب أسۍ کیٛازِ چھِ ییٚتٮ۪س کھڑا؟ یِمن ترٛیٚشوٕنی چیٖزن ہُنٛد امیٖن چھُ علامہ سید اشرف اندرابی علیہ رحمہ۔ اس نے ممبر بیچا نہیں، اس نے مصلیٰ کو کبھی بیچا نہیں، اس نے محراب بیچا نہیں۔ حتیٰ کہ ییٚمہِ ساتہٕ یِہٕنٛز مجلس ٲس آسان، زِندٕ باد مردٕ بادس پٮ۪ٹھ تہِ ٲس پابندی اَسہِ۔ دپان، ییٖتِس کالس تُہۍ نعرے تکبیر پٔرِو، باقٕے چیٖز کٔرِو، تیٖتِس کالس گژھِو بِکھرِو تُہۍ۔ آز چھُ باسان سورُے یِہوے چھُ دیٖن۔ Silence itself speaks when you will be a silent. خاموشی چھِ پانے ونان، کیٛاہ تامَتھ دٔلیٖل چھِ۔ اگر ہٮ۪کھ ژٕ عشقس زاگ، زبان تَے دِل کُنُے لاگ، درک نہ سۄ چھےٚ کٲری۔ کٔشیٖرِ ہُنٛد قوم گوٚو ذلیٖل، کتہِ کھسہِ سٲنۍ ریاضت ہیوٚر؟ أسۍ چھِ کھٮ۪وان گُپنن ہٕنٛدۍ پٲٹھۍ، داندن پٲٹھۍ، ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ، بازرس منٛز جو کچھ ملتا ہے۔ اتھ ووت اوترٕ پردے یوت، وۄنۍ چھُ آسان دۄہس منٛز 50 50، 60 60 کوینٹل ماز، کباب بٔنِتھ، رِستہٕ بٔنِتھ۔ کٲشرِس چھنہٕ یہِ تہِ پتہ بہٕ کیٛاہ اوسُس کھٮ۪وان۔ نفسن کٔڑ ووٹ، مےٚ کھیوٚو، مےٚ کیٛاہ کھیوٚو، کیٛاہ کھیوٚو؟ شیخ العالمن دِژ 700 ؤری برونٛٹھ کرٛٮ۪کھ، میوٗٹھ تَے مٔدُر کھے کھے دِل سیاہ گوم، دُعا کوٚرُم پانس تہٕ رکھس کرے۔ ہارٕنۍ گرمی پوہ تَے ما گوم، ہاہ گوم نیٖرِتھ دردٕ أنٛدرَے۔ کیٛاہ کرٕ، کیٛاہ کرٕ، ہنہِ ہنہِ دۄہ گوم۔ دعا گۄناہ کٔرِم ژٲرتے تہٕ کتہِ وۄبرے؟ ییٚمہِ صاحبن وۄپل ہاکھ تہٕ ہنٛد کھٮ۪تھ زندگی گُزٲرِتھ، سُہ دپان، مےٚ کٔرِ گۄناہ ژٔرۍ۔ ژےٚ کُس اللہ اکبر کھسی ہیوٚر؟ ممبرس پٮ۪ٹھ ونکھ نہٕ ژٕ اورُک یورُک تہٕ ادٕ کیٛاہ کرکھ؟ حضرت سلطان ابراہیم ادہم رحمۃ اللہ علیہ، أمۍ سُنٛد شاگرد اوس بڑٕ کشف کرامتُک مٲلِک۔ أمِس پیٚیہِ کٲم، یہِ گوٚو أکِس شہرس منٛز، بۄچھِ لٔجِس، بۄچھِ۔ بۄچھِ ستو، دوٚپُن، "بہٕ کیٛاہ کھٮ۪مہٕ؟" اَتہِ اوٚنُم کاندرِس نِش ژۄچہِ وور یا ژوٚٹ۔ سۄ کھیٚیَم تہٕ کشف تہٕ کرامژٕے مۄکلے۔ ییٚلہِ واپس آو پننِس مرشدس، دوٚپُس، "حضرت، یِتھ کٔنۍ گوٚو۔" تِمو فرمووُس، "بازرٕچ ژوٚٹ ما کھیٚیَتھ؟ یہِ چھُ 1200 ؤری واقعہ برونٛٹھ۔" برونٛٹھ ٲس کاندرس آسان ترٛکٕر، سُہ اوس تولان پیر چھا برابر، باوضوٗ اوس مانٛڈ تہِ دِوان۔ آز چھنہٕ أمِس ترٛکرٕے تہٕ نہ چھُ، سُہ چھُ بے وضوٗ یہِ مانٛڈ دِوان۔ یہِ گژھِ یاد تھاوُن، جیسا دھن ویسا ان، پھر ویسا من۔ یُتھ ژٕ کمووُتھ، تتھ اوٚنُتھ بازرٕ، سُہ کھیوٚوتھ، من بنیو چون تیُتھُے۔ کاندر ییٚلہِ صُبحن اوٹ اوٚن، اوٹ چھُ اَکے ٹھیلُک۔ سُہ چھُ مانٛڈ دِوان بُتھ چھلنَے، دٮ۪ماغس منٛز چھُس یہِ خیال کہِ مےٚ کۭژاہ ژۄچہِ وۄتھن از زیادٕ۔ اِکانومی۔ سٲنۍ موج بیٚنہِ کوٗر تہِ چھِ وۄتھان صُبحن وضوٗ کٔرِتھ، نٮ۪ماز پٔرِتھ، سۄ تہِ چھِ تٔتھۍ ٲٹِس مانٛڈ دِوان۔ أمِس چھُ خیال محبتس منٛز، خاندارس چھُم ڈیوٹی نیرُن، بچس چھُم سکوٗل گژھُن۔ تتھ مانٛڈ منٛز چھُ محبت۔ ہُمۍ تہِ أنۍ ژوٚٹ، ژےٚ تہِ کھیٚیَتھ ژوٚٹ۔ ہُہ کرِ محبتٕچ کٲم، گرِچ ژوٚٹ، ہُہ کرِ اِکانومی ہٕنٛز کٲم۔ یہِ ژوٚٹ تہِ تٔج نہٕ اَسہِ کھیٚنہِ، تہٕ محرابُک، ممبرُک تہٕ مُصلُک أمیٖن کم بنو أسۍ؟ وتہِ پکان پکان اَسہِ چھُ حُکُم، اگر رِزق تہِ آسِوٕ کھیوٚن، تتھ تہِ چھُ تعظیٖم پنُن۔ مےٚ گژھِ معٲفی ہیوٚن، الحق مُرٌ، پوٚز چھُ ٹیوٚٹھ، مگر میں علامہ کی طرف سیدھی بات کہہ رہا ہوں۔ دستار گنڈنہٕ باوجوٗد، چنٛگ لاگنہٕ باوجوٗد، وتہِ پکان پکان چھُ آسان کھٮ۪وان۔ ییٚمِس نہٕ تعظیٖم آسہِ، سُہ کیٛاہ واز پرِ؟ تَتھ دِژ کرٛٮ۪کھ اَکہِ ساتہٕ سودا کبھی نہ مانیو واعظ کی گفتگو، آواز مانند دہل ہے خوش آئندہ دور کا۔ از کیٛازِ چھُنہٕ سانٮ۪ن تقریٖبن، از کیٛازِ چھُنہٕ سانٮ۪ن خطبن سُہ انقلاب گژھان پٲدٕ؟ بذات خود یُس خطبہٕ دِنہٕ وول چھُنہٕ، تَس چھُنہٕ پانس انقلاب گوٚمُت پٲدٕ کِہیٖنۍ۔ ییٚلہِ تٔمِس پانس آسہِ ہا سجومُت، پانس آسہِ ہا گُدریومُت، تیٚلہِ آسہِ ہا تٕہنٛدِس کلامس منٛز تہِ تیُتھُے وزن۔ أمِس ییٚلہِ نہٕ گُدریووُے، لہذا نمن جوانن، خاص کر یِم طالب علم چھِ، چاہے پانپرٕکۍ چھِ یا ییٚتِکۍ چھِ، اکھ ذمہٕ دٲری تھٲیزیو یاد۔ یِم ژٕ دَپکھ، مےٚ چھُ دستار گٔنٛڈِتھ تہٕ لُکھ چھِ مےٚ أتھۍ دستارس کران، تِمن چھِ کیٛاہ تھامَتھ خیال۔ مگر یاد تھٲیزِ، you are under scanner, rather you are under microscope. یِتھ کٔنۍ یہِ چھِنہ وٕچھان أسۍ، یہِ حظ یہِ مایکراسکوپ سۭتۍ لۄکٕٹۍ لۄکٕٹۍ اِنسیکٹٕس، تِم چھِ چٲنۍ گژھان نظرِ تل لُکن۔ ییٚمہِ دۄہ the day will come, you will come under scanner and you will be exploited like anything. ژےٚ تری نہٕ فِکرے بہٕ کوٚت چھُس ووتمُت۔ بیٚیہِ ییٚمِس آسہِ سُہ کیٛازِ دِیہِ کرٛٮ۪کھ مےٚ چھُ؟ ییٚمِس آسہِ سُہ دِیہِ کرٛٮ۪کھ مےٚ چھُ۔ اگر 50 کوینٹل تہِ أترِ ہٕنٛدِس أڑِس لیٖٹرس پٮ۪ٹھٕ تھاوو، سُہ تہِ نیرِ نٮ۪بر سُہ ژھٹہٕ مارنہٕ خٲطرٕ۔ سُہ مُشُک چھُنہٕ ژوٗرِ روزان کینٛہہ۔ کوٗتاہ تہِ تھاوکھ ژٕ پٮ۪ٹھ۔ لہذا عالمِ دیٖن، یِمن پزِ یِمن ترٛٮ۪ن چیٖزن، کیٛازِ مےٚ ووٚن عرشِ معلیٰ پتہٕ یتھ زٔمیٖنس پٮ۪ٹھ چھِ یِم ترٛےٚ چیٖز بڑٕ اہم، محراب، ممبر اور مصلیٰ۔ علامن کٔر أتھۍ قدر سٲرسٕے پننہِ زندگی منٛز، اس کو بکنے نہیں دیا۔ تہٕ اَمے دسترخوانٕکۍ ژھیوٚٹ کھٮ۪تھ چھِ أسۍ تہِ ییٚتھس تۄہہِ برونٛٹھ کنہِ حٲضِر گژھان۔ کوٗشِش چھِ سٲنۍ یہِ کہِ سانہِ دٔسۍ تہِ گوٚژھ نہٕ یِمن ترٛٮ۪ن چیٖزن امانتس خیانت گژھُن کینٛہہ۔ گرن منٛز ییٚلہِ گٔژھِو، یِم چیٖز گژھن تتہِ پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ ونٕنۍ، تِمن ترُن فِکرِ اصلی دیٖن کیٛاہ چھُ۔ اگر نہٕ یہِ فِکرِ توٚر، we are not existing anywhere. پگاہ چھُ ہیٚتمُت دیُتمُت پرٛٮ۪تھ کٲنٛسہِ، مےٚ تہِ تہٕ تۄہہِ تہِ۔ کیازِ اللہ تعالیٰ ہن کوٚر اعلان۔